السلام علیکم، بہٕ چھُس میٖر اعجاز ویلی ہوم ڈِزاین پٮ۪ٹھ۔ تۄہہِ ہاوو أسۍ وٕنکیٚن یہِ وال اکھ، یہِ چھُ بیڈروٗم، فُل ماسٹر بیڈروٗم۔ اَمیُک ویٖڈیو، یُس فُل ویٖڈیو آسہِ، اِنشاءاللہ سُہ دِیہِ جلدی۔ ییٚلہِ أسۍ فُل رِوِو کَرو، سیٖلِنٛگ پٕلس وال ہاوو تۄہہِ أسۍ فُل بیڈروٗمُک، بیٚیہِ آسہِ بیڈ تہِ اِنشاءاللہ۔ یہِ چھُ زبردست وٕنکیٚن اِٹلِیَن فارِن ڈِزاین، یُس تُہۍ وٕچھان چھِو HD چمر بورڈُک۔ اکثر چھِ یہِ PVC یَس منٛز کران یا POP یَس منٛز یہِ ماڈلِنٛگ ڈِزاین، مگر اَسہِ چھُ HD چمر بورڈَس منٛز کوٚرمُت۔ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ یہِ لُک ییٚمیُک والُک۔ اِنشاءاللہ ییٚلہِ اَتھ ڈیٖکو پینٹ گژھان چھُ پٮ۪ٹھٕ، یہِ چھُ واریاہ لُک دِوان یہِ بیڈروٗم۔ یہِ ہیٚکِو تُہۍ یوٗز کٔرِتھ پنٛنٮ۪ن بیڈروٗمَن منٛز۔ اگر تۄہہِ سٲنۍ ویٖڈیو چھِ پَسنٛد یِوان، ضروٗر کٔرِو سون پیج شِیر ویٖڈیو، بیٚیہِ کٔرِو سون پیج فالو، یَتھ ناو چھُ ویلی ہوم ڈِزاین۔ اگر کانٛہہ تہِ ضوٚرَتھ آسہِ اِنٹیٖریَر، أسۍ چھِ نمبر دِوان پَنُن ڈِسکرِپشَنَس منٛز، تُہۍ ہیٚکِو اَسہِ کال کٔرِتھ، اِنشاءاللہ أسۍ کَرو کُنہِ تہِ جایہِ ویلی منٛز کٲم۔ باقٕے ییٚمہِ ویٖڈیوُک اوس یُتُے اِنشاءاللہ مقصد۔ نیکسٹ ویٖڈیوَس ہاوو أسۍ فُل اِنشاءاللہ۔